السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چِٹھۍ چھِ اَسہِ لیکھٕنۍ۔ یَتَس چھِ یہِ چِٹھۍ۔ کٔشیٖرِ منٛز روزَن وٲلِس کٲنٛسہِ دوستَس لیکھِو گُلمرگہِ ہٕنٛز خوٗبصوٗرتی بٲوِتھ اَتیُک سٲل کرنہٕ باپتھ چِٹھۍ لیکھِو تٔمِس۔ زِرہما، یَتھ ہیٚکِو تُہۍ تِم جایہِ ہُنٛد ناو لیکھِتھ، یَتھ جایہِ تُہۍ روزان ٲسِو۔ مِثال، تُہۍ کَتہِ پٮ۪ٹھ چھِو چِٹھۍ لیکھان، یَتھ چھُ گۄڈٕنیُک لیکھُن۔ چِٹھِ ہُنٛد اصوٗل چھُ یہِ کہِ تُہۍ لیکھِو تِم جایہِ ہُنٛد ناو، یِم جایہِ پٮ۪ٹھ تُہۍ چِٹھۍ لیکھان چھِو۔ پَتہٕ لیکھِو تُہۍ ڈیٹ، پَتہٕ لیکھِو تٔمۍ سُنٛد ناو، ییٚمِس تُہۍ سوزان چھِو۔ ٹاٹھۍ دوستہٕ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پَتہٕ چھِ سلام کَرٕنۍ تٔمِس، گرٛیٖٹِنٛگ کَرٕنۍ تٔمِس۔ ژےٚ پاوَے بہٕ ژیتَس زِ کٔشیٖر چھِ دِلکش تہٕ ساروِیو کھۄتہٕ خوٗبصوٗرت جاے۔ خاص کر ییٚتِکۍ باغ، کۄلہٕ، جنگل تہٕ سبزار۔ ژیتَس گوٚو یاد پاوَے بہٕ ژےٚ۔ یِمو منٛز چھِ وٕچھِنۍ لایق گُلمرگ، یُس واریاہ مٲرۍ منٛز جاے چھِ۔ یور چھِ اکثر سٲلِن یِوان روزان۔ گُلمرگچہِ خوٗبصوٗرتی چھِ دِلَس تراوَتھ تہٕ راحت بخشان۔ وۄنۍ چھُسَے بہٕ ژےٚ درخواست کران زِ ژٕ تہِ کر یِم دِل فریب جایہِ ہُنٛد سٲل۔ چون رُت کانٛچھن وول۔ ٹھیٖک گوٚو گوٚبرو؟ یہِ گٔے چِٹھۍ یُس اَسہِ دوستَس ٲس لیکھٕنۍ۔